حقوٗقن ہٕنٛز چھِ گۄڈنِچ کَتھ یہِ کہِ یۄس سٲنۍ ہمشیر چھِ أمِس چھِ ؤکیٖل یَتھ جایہِ تۄہہِ چھِ ذِمہٕ دٲری تٕہٕنٛز یۄس بٔچی چھِ یہِ گژھِ آسٕنۍ أمِس لٔڑکہٕ سٕنٛز فرما بردار. مےٚ چھِ اِنشاء اللہ پوٗرٕ اُمید تۄہہِ آسوٕ پنٛنہِ بٔچی سۄے تربیتٕے کٔرمٕژ مُظفر صٲبَن کہِ یہِ آسہِ نہٕ نافرمٲنی کَران کینٛہہ, یہِ روزِ أمِس بَچَس فرما بردار, کامیٲبی کَرٮ۪س رۄبہِ کاینات. دوٚیِم, یہِ گژھِ نہٕ خانٛدار سٕنٛز اِجازت وَرٲے گَرِ نٮ۪بر نیرٕنۍ کینٛہہ. اَتھ دِمو بہٕ اَکھ مِثال اَکھ, سُہ گوٚو کہِ ییٚتہِ چھُ تعزیت کُنہِ ساتہٕ واتان, تعزیتَس چھُ مردٕ برونٛٹھ آسان واژمٕژ کُن, بہٕ ما چھُس غلط وَنان, مردٕ برونٛٹھ چھُ آسان زَنان واژمٕژ. ترٛیٚیہِ بَجن گُزریو نَفر, ژورِ بَجہِ آو خانٛدار دفتر پٮ۪ٹھ واپَس, یہِ چھُ اِنتِہٲیی تھوٚکمُت. وۄنۍ یُتھُے یہِ گَرٕ ووت, أمِس گژھِ آسُن گَرٕ وٕنۍ سکوٗن, أمِس گژھِ آسُن کھٮ۪ن چٮ۪ن تَیار, أمِس گژھِ آسُن پَلو پۄشاک تَیار. یہِ ییٚمہِ ساتَن گَرٕ چھِ واتان, یہِ چھِ گَرٕ واجٮ۪ن کَران تلاش, اَتہِ چھُنہٕ سُہ نظرِ گژھان, یہِ چھُ کَران مولوٗم مےٚ اگر 15 دۄہ نِکاح گٔے مےٚ کَتہِ گَرٕ واجہِ. أمِس چھِ دَپَن وٲلۍ دَپان, دَپان سُہ چھے گٔمٕژ تعزیتَس. اہن حظ, کوٚت تعزیتَس گژھِ سُہ توٚت ییٚلہِ تٔمِس پَنُن رِشتہٕ آسہِ کانٛہہ, تعزیتَس گژھِ ییٚلہِ سُہ مےٚ پرٛژھِ ہا. ییٚلہِ مولوٗم کَران دَپان نہ حظ ییٚتہِ اوس ہمساے کورِ نہ کُس تامَتھ دوٗر دَراز رِشتہٕ دارا گُزریومُت, تٔمۍ کٔرۍ واریاہ 50 شیر مَستوٗرات کَرن جمع, تِم بَرن لوڈ کیریرَس, پَتہٕ چھِ سانہِ ہمشیر آسان پَکان لوڈ کیریرَن منٛز تعزیتَس. یہِ چھُ بیٛاکھ کَلمہٕ. یہِ کون سا تعزیت کا طٔریٖقہ ہے؟ تعزیت کَرُن چھُ ثواب, مگر اگر مَستوٗر آتہِ تعزیت کَرُن چھُ گۄڈٕ کٔمِس پرٛژھِ؟ مَستوٗر آتہِ چھُنہٕ نَفلہِ روزٕ تھاونَس اِجازت وِداوُٹ پٔرمِشن آف ہَسبنٛڈ. خانٛدار سٕنٛز اِجازت وَرٲے ہیٚکہِ نہٕ نَفلہِ روزٕ تِتھُس تھٲوتھٕے, تعزیتَس گژھنٕچ چھُنہٕ کَتھ. مگر ییٚتہِ چھُنہٕ سَمجھ یِوان یِم سانہِ مَستوٗرات پانَے نیران, کیٛازِ اللہ تعالیٰ دِیِن اَسہِ عمل کَرُن توفیٖق. ییٚمِس مَستوٗرات منٛز 4 خصلت جمع گژھن, سُہ مَستوٗرات چھِ جنتی, ییٚمہِ دروازٕ کِنۍ خۄش گژھٮ۪س اللہ تعالیٰ دِیَس اِجازت اِنشاء اللہ. سُہ گوٚو گۄڈنیُک ییٚلہِ مَستوٗرات 5 نٮ۪ماز پَرن واجٮ۪ن آسہِ, دیٖنَکھ توفیٖق رۄبہِ کاینات, گۄڈنِچ خصلت. دوٚیِم, ییٚلہِ یہِ رمضان چھِ روزٕ تھاوَن واجٮ۪ن آسہِ, کٔژ گٔے؟ 2. ترٛیٚیِم خصلت, ییٚلہِ یہِ پنٛنِس عزتَس رٲچھ کَرَن واجٮ۪ن آسہِ. 4. خصلت, ییٚلہِ یہِ پنٛنِس خانٛدارَس فرما بردار آسہِ. رسول اللہ صلی اللہ علیہ وسلم فرمو, ییٚمہِ درواز کِنۍ خۄش گژھِ جنتَس منٛز اَژُن تَپٲرۍ دِیَس اِجازت حضرت اللہ.